وۄنۍ پرٛژھُتھ ژےٚ سوال۔ وَلہٕ بہٕ وَنَے وۄنۍ۔ بہٕ دِمَے نُسخہٕ۔ بہٕ وَنَے کِتھ کٔنۍ گژھی چٲنۍ مُراد پوٗرٕ۔ گۄڈٕنیُک چیٖز یُس ووٚن معاذ رضی اللہ تعالیٰ عنہ، تعبد الله لا تشرك به شيئا۔ گۄڈٕنیُک نصیحت، گۄڈٕنیُک کلام کوٚر رسول اکرمن صلی اللہ علیہ۔ اے معاذ رضی اللہ تعالیٰ عنہ، ژٕ کٔرۍزِ خٲلی أکِس اللہ تعالیٰ سٕنٛز عبادت، یِنہٕ رۄبس سۭتۍ شریٖک ٹھہرایکھ، یِنہٕ رۄب زانن زانٛہہ کٲنٛسہِ سۭتۍ کُنہِ تہِ معاملس اندر شریٖک۔ بوٚڑ چیٖز، اسلامُک لُبہِ لُباب چھُ أتھۍ منٛز۔ اسلامٕچ سورُے بُنیاد چھُ أتھۍ چیٖزس پٮ۪ٹھ۔ مگر یہِ چھِ بدقسمتی، ییٚلہِ قومٕکۍ خطیب، ییٚلہِ قومٕکۍ خطبا، ییٚلہِ قومٕکۍ علماء، ییٚلہِ قومٕکۍ تقریر کرن وٲلۍ آسن عوامس دعوت دِوان تِمن کٕمن چیٖزن کُن، یتھ منٛز مشرکانہٕ پن آسہِ وضاحت سان، تتھ قومس کیٛاہ کرِ پروردگار؟ عذاب کرٮ۪س نہٕ تہٕ ادٕ کیٛاہ کرٮ۪س؟ ییٚلہِ قوم آسہِ اجتماعی طور شرکس اندر مبتلا، پٔتمٮ۪ن قومن ہٕنٛدۍ کھوٗلِو تُہۍ، تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ علم دیُتمُت۔ گۄڈٕنیُک معاملہٕ یُس قومن چھُ اوسمُت، سُہ چھُ اوسمُت یِہوٚے شرکس اندر گڑبڑ۔ یہودین آو وننہٕ تہٕ نصاران آو وننہٕ، غیر المغضوب علیہم ولا الضالین۔ اے رۄبا، تِمن منٛز کٔرۍ زِ نہٕ مےٚ کینٛہہ، یِمن پٮ۪ٹھ چون غضب تہِ آسہِ، یِم گمراہ کٔرتھکھ ژےٚ۔ پانہٕ فرمو رسول اکرمن صلی اللہ علیہ وسلم، لا تطرونی کما اطرت النصاریٰ۔ ہے انسان، مےٚ متعلق غلو کٔرِو، یِتھ کٔنۍ غلو کوٚر نصارا۔ نصاراہو کیٛاہ ووٚن؟ تِمو ووٚن، عیسیٰ ابن اللہ۔ تِمو ووٚن، عیسیٰ چھُ اللہ تعالیٰ سُنٛد نیٚچوٗ۔ مگر مسلمان أزیُک بیوٗٹھ نہٕ اَمہِ نِش پتھ، تٔمۍ کٔڑ بدل وتھ۔ تٔمۍ دیُت نبیَس تہِ درجہٕ بعض اوقاتن رۄبس سۭتۍ۔ وۄنۍ چھُ بیٛاکھ اکھ فرقہٕ، چھُ نبی صٲبس تہِ تھاوان ؤتھۍتھٕے صلی اللہ علیہ وسلم۔ یہِ چھُ اُمتیَس کران کھڑا۔ پتہٕ چھُ دپان آسمانن ہٕنٛدۍ فٲصلہٕ ٲسۍ تٔمۍ سٕے سۭتۍ گژھان۔ نعوذ باللہ۔ یہِ چھُ قومس وٕنکیٚس اسلام کِس ناوس پٮ۪ٹھ دعوت یِوان دِنہٕ۔ دُنیاہس منٛز چھِ دۄیو انسانو، دۄیو بچو کٔرمٕژ کتھ۔ مےٚ چھِ بدل بدل ذہنس منٛز پتہٕ ییٚتہِ یِوان۔ دۄیو بچو چھِ لۄکچارس اندر کتھ کٔرمٕژ بِاذن اللہ۔ اکھ چھُ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ بیٚیہِ چھُ یہوٗدٮ۪ن اندر أکۍ سُنٛد واقعہ آسِوٕ تۄہہِ یتھ پیٖڑِ اندر بیوٗٹھمُت، أمِس اوس ناو جریر۔ یِم چھِ زٕے دُنیاہس اندر۔ مگر آز چھُ یِوان، نعوذ باللہ، نعوذ باللہ، اکھ عٲلِم چھُ آز سوشل میڈیاہس پٮ۪ٹھ آسان ونان، حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ اوس ماجہِ ہٕنٛدِس شِکمس منٛزٕے کتھ کران۔ وٕچھِو خرافات کتہِ چھِ۔ معاذ رضی اللہ تعالیٰ عنہ وننہٕ، تعبد اللہ ولا تشرک به شیئا۔ اے معاذ رضی اللہ تعالیٰ عنہ، أکِس پروردگار سٕنٛز کٔرۍ زِ عبادت۔ پتہٕ ژٕ دعا آس تہٕ منٛگان، ژٕ نماز آس تہٕ پران، یہِ چھِ سورُے عبادتس اندر۔ نذر و نیاز تہِ کَرکھ، یہِ تہِ کٔرۍ زِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ أمۍ سٕے معاذ رضی اللہ تعالیٰ ہس تہِ آو وننہٕ، اے معاذ رضی اللہ تعالیٰ، أتھۍ شرکس متعلق ووٚنُس اکہِ لٹہِ رسول اکرمن صلی اللہ علیہ وسلم، اے معاذ، وَإِنْ حُرِقْتَ وَإِنْ قُتِلْتَ، زٕ چیٖز تھٲیزِ یاد، اگر ژٕ قتل تہِ یِیَکھ کرنہٕ، اگر ژٕ زِندَے تہِ یِیَکھ نارس زالنہٕ، لا تشرک باللہ، ان الشرک لظلم عظیم۔ آسمان اعلیٰ، اللہم اشہد، اے رۄبا، ژٕ بیٖزم گواہ، یِم چھِ سٲری اقرار کران، یہِ کینٛژھا مےٚ کُن نٲزِل کوٚرُتھ، تہِ واتنووُے مےٚ۔ یِم چھِ اقرار کران۔ ثلاث مرات۔ رٲوی چھِ لیکھان، ترٛیٚیہِ لٹہِ کوٚر رسول اکرمن صلی اللہ علیہ وسلم اشارٕ۔ مطلب گوٚو، دیٖن چھُ یُتُے۔ امہِ نٮ۪بر کٲنٛسہِ دلیٖل بنہِ نہٕ دیٖن۔ کانٛہہ بیٚیہِ رٲتۍ راتس ہُشارے، پتہٕ دپہِ، اتھ دی دیٖنُک حوالہٕ تہٕ شمع بیٚیہِ زالنہِ مڑگُزارس اندر۔ کۄس دعوت چھِ یتھ قومس یِوان دِنہٕ؟ مےٚ ونیٛاو اوترٕ تہِ، یتھ پیٖروارِ کوٚروٕ فان۔ خرافات، بدعات۔ ییٚلہِ اصل ترٲیِتھ انسان نقل رٹہِ، تُہۍ دٔنۍزیو برباد آسہِ سُہ قوم۔ یُس اصل ترٲیِتھ نقل رٹہِ، تُہۍ دٔنۍزیو یہِ گژھِ دشمن سٕنٛدِس زیر تسلطس اندر ہلاک۔ یُس اصل ترٲیِتھ نقل رٹہِ، تُہۍ دٔنۍزیو یِمن آسہِ ہمیشہِ انتشار تہٕ فسادس اندر مبتلا۔ غرض چھُ مےٚ یہِ وننس، دیٖن چھُ یُتُے۔ یِم انسان یہِ دعویٰ چھِ کران سیٖنہٕ بسیٖنہٕ، ہے، ژٕ ہا چھُکھ لاگان تیٚلہِ تہمت رسول اکرمس صلی اللہ علیہ وسلم۔ اور دیٖن سمجھُن تہٕ دیٖنس پٮ۪ٹھ پکُن، کیازِ یِہوٚے چھُ اکھ وتھ یۄس اَسہِ رستگٲری ہٕنٛز چھِ وتھ کٔرمٕژ مقرر رسول اکرمن صلی اللہ علیہ وسلم۔ امہِ بغٲر چھنہٕ کٕہٕنۍ تہِ بات انسانس بچنٕچ، بلکہ ٲسۍ تلقین کران صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ ابن ماجہ کہِ حوالہٕ چھُ حدیث مبارک آمُت۔ راوی چھُ معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ یِم چھِ بیان کران، یہِ چھُ سُہ صاحب، ییٚمِس واریاہن جاین چھِ نصیحت کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلم۔ مشہوٗر آسِوٕ تۄہہِ بوٗزمُت، ییٚمہِ ساتہٕ یہِ مدیٖنس کُن آو، یا یہِ یمنس کُن آو گورنر مقرر کرنہٕ، أمۍ سٕنٛدِس سوارِ کٔر پانہٕ دستِ مبارکہٕ سۭتۍ تھپھ محمد رسول اللہ۔ مدیٖنہٕ منٛز نیران نیران، گلی منٛز پکان پکان کٔرٕس کینٛہہ نصیحت رسول اکرمن صلی اللہ علیہ وسلم، بلکہ معاذ رضی اللہ تعالیٰ عنہ کوٚر سوال، مےٚ چھُنہٕ حض یمن کُن گژھُن، مےٚ کٔرۍتو کینٛہہ نصیحت یا رسول اللہ۔ مےٚ چھُ وٕنکیٚس بدل حدیث اَنُن۔ یہِ اوس اکثر سفر کران با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ سفرس اندر چھِ أمِس کینٛہہ نصیحت کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلم۔ ابن ماجہ کہِ حوالہٕ، حدیث نمبر 3973۔ 3973۔ یور گٔژھِتھ کھوٗلزیو۔ راوی چھُ معاذ بن جبل رضی اللہ تعالیٰ۔ معاذ چھُ بیان کران رضی اللہ تعالیٰ عنہ، كنت مع النبي صلى الله عليه وسلم في سفر۔ اکہِ دۄہ درٛاوُس بہٕ سفر کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأصبحت يوما قريبا منه ونحن نسير۔ امہِ دۄہ گوٚوُس بہٕ ہنا نزدیٖک رسول اکرم صلی اللہ علیہ وسلم۔ نزدیٖکی سۭتۍ چھُس أمِس پکان، نتہٕ ٲسۍ نہٕ صحابہٕ جُرت کران یہِ کینٛہہ، لرِ پکہِ ہن رسول اکرمس۔ ییٚتہِ چھُ آسان میٖلاد تہٕ کھۄرن تٔلۍ چھِ آسان نژان نامہِ پاک تِہُنٛد۔ مےٚ چھُس تھوڑا جذبٲتۍ یِمن معاملن منٛز گژھان، مگر یِم جذبات چھِ صحیح۔ اکھ مُسلمان گژھِ نہٕ یوٗت آسُن کم غٲرت کینٛہہ۔ پتہٕ وٕچھ سُہ امہِ انداز معاملہٕ تہٕ پتہٕ کھولہِ نہٕ زٮ۪و تہِ۔ من رأى منكم، تۄہہِ منٛز یُس تہِ انسان منکر وٕچھِ، منکر، بُرٲیی، بدعت، أمِس فرموو رسول اکرمن صلی اللہ علیہ وسلم، فليغير بيده، یہِ ہا رُکٲوزِ، اتھٕ سۭتۍ رُکٲوزِ، اتھٕ سۭتۍ۔ فإن لم تستطع، اگر نہٕ طاقت اوسُے اتھٕ سۭتۍ رُکاونُک، فبلسانه، تیٚلہِ کٔرۍ زِ زٮ۪و استعمال، یِنہٕ خاموش بیٚہکھ۔ وۄنۍ اگر نہٕ تہِ تہِ اوسُے طاقت، فإن لم تستطع، اگر نہٕ تہِ تہِ چھُے طاقت، تیٚلہِ تھٲیزِ دِلس اندر اتھ متعلق نفرت، بیٚیہِ ٲسۍ زِ دعا منگان پروردگارس، پروردگارا یہِ بدعت تُل تھوٚد۔ يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا يحب الله الجهر بالسوء من القول إلا من ظلم وكان الله سميعا عليما. وقال النبي صلى الله عليه وسلم: أكثر خطايا ابن آدم في لسانه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض المسلمين. اللهم لا تسلط علينا من لا يرحمنا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم احفظني بالإسلام قائما، واحفظني بالإسلام راقدا، واحفظني بالإسلام راقدا، ولا تشمت بي عدوا ولا حاسدا. اللهم أحسن عاقبتنا في أمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا طيبا. اللهم إني أعوذ بك من شر ما قضيت. اللهم إني أعوذ بك من عذاب السماء وأعوذ بك من عذاب الأرض. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا هب لنا من أزواجنا وذريتنا وقرة أعين واجعلنا للمتقين إماما. ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين، وانصرنا على القوم المشركين، وانصرنا على القوم الحاسدين، وانصرنا على القوم الظالمين، وانصرنا على القوم الكاذبين. آمين يا رب العالمين. اللہ چھُ حٲکِم، اللہ چھُ مولا؟ قالوا بلى، یاد کر۔ اللہ چھُ حٲکِم، اللہ چھُ مولا۔ قالوا بلى، یاد کر۔ موجود مقصد، معبود برحق۔ قالوا بلى، یاد کر۔ سُے علمہٕ سۭتۍ وٲتِتھ بہر جا، پانے کرن ارشاد۔ سُے علمہٕ سۭتۍ وٲتِتھ بہر جا، پانے کرن ارشاد۔ محتاج تٔسۍ کُن انبیاء اولیاء، قالوا بلى، یاد کر۔ محتاج تٔسۍ کُن انبیاء اولیاء، قالوا بلى، یاد کر۔ بے مثالا، بے زوالا، کٲنٛسہِ نِش نہٕ زامُت کانٛہہ نہٕ اولاد۔ بے مثالا، بے زوالا، کٲنٛسہِ نِش نہٕ زامُت کانٛہہ نہٕ اولاد۔ برتر چھِ تٔمۍ سٕنٛز بارگاہ، قالوا بلى، یاد کر۔ واحد پرستن مشکل یہِ دنیا، ٲخر گژھن آزاد۔ واحد پرستن مشکل یہِ دنیا، ٲخر گژھن آزاد۔ روزنس جاے چھکھ جنت المأویٰ، قالوا بلى، یاد کر۔ ارشاد باری مشرک چھُ اعمیٰ، مردن منگان امداد۔ ارشاد باری مشرک چھُ اعمیٰ، مردن منگان امداد۔ پانے چھُ دانا، پانے چھُ بینا، قالوا بلى، یاد کر۔ مرشد چھُ مصطفیٰ، یاسین و طہٰ، انورائی آو ناد۔ مرشد چھُ مصطفیٰ، یاسین طہٰ، انورائی آو یاد۔ فتنہٕ دجال ملحدہ ہیوٗ، قالوا بلیٰ یاد کر۔ تمام قسمٕکۍ حمد و ثنا، شکر و سپاس، بزرگی، برتری، خالق کائنات، مالک ارض و سما، ذات و صفاتس اندر وحدہ لا شریک، لا وزیر، لا مشیر، موت و حیاتُک مالک، اولین و آخرینن ہُنٛد معبود برحق، ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ بیش بہا درود و سلام، درود و عظمت، درود و برکات، ہادی برحق، احمد مجتبیٰ، نبی محترم، سرور کونین، شافع محشر، ساقی کوثر، امام العدم، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن چھُ اسہِ پٮ۪ٹھ بوٚڑ فضل کوٚرمُت زِ أسۍ چھِ تٔمِس نبی سٕنٛدۍ اُمتی صلی اللہ علیہ وسلم، ییٚمۍ سُنٛد مقام تہٕ مرتبہٕ چھُ ربِ کائناتن قرآن مجیدس اندر تِہنٛدٮ۪ن تعریفن سان بیان کوٚرمُت۔ سورہ بقرہ کہِ حوالہٕ، ییٚلہِ دِلہِ مُبارکس اندر تِمن یہِ خٲہِش گٔے زِ مُسلمانن ہُنٛد قبلہٕ گوٚژھ آسُن کعبۃ اللہ، یہِ خٲہِش دِلس اندر لبنہٕ پتہٕ بار بار ٲسۍ چشمہٕ مُبارک تُلان آسمان اعلیٰ ہس کُن۔ أتھۍ نظرِ مُبارکس آسمانس کُن تُلنس ربِ کائناتن وٲج آیت مبارکہ سورہ بقرہ کہِ حوالہٕ۔ کیٛاہ حض چھِو بار بار تُلان پننہِ چشمہٕ مُبارکہٕ ہیوٚر کُن؟ تُہنٛدِس دِلس اندر چھا یی زِ بیت المقدس بجایہِ گوٚژھ آسُن کعبۃ اللہ مُسلمانن ہُنٛد قبلہٕ؟ فَلَنُوَلِّيَنَّكَ قِبْلَةً تَرْضَاهَا۔ وَلہٕ حض، از کرے بہٕ چٲنۍ دِلٕچ مُراد پوٗرٕ۔ تُہۍ کٔرِو پنُن روے کعبۃ اللہس کُن، بلکہِ تمام مُسلمانن کٔرِو یہِ اعلان قیامت کِس صبحس تام زِ أزکہِ پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن مُقرر کعبۃ اللہ سانہِ خٲطرٕ قبلہٕ۔ ییٚلہِ کہِ زن اتھ پٮ۪ٹھ کریٛاے یہوٗدیو واریاہ کتھ، مُسلمان تہِ گٔے اتھ منٛز گرفتار زِ یِم ٲسۍ راتھ تام نماز پجہِ، تِم آسہِ نا قبوٗل در دربارِ حضرت اللہ جل شانہ۔ یہِ چھُ اکھ مول الگ موضوع۔ مےٚ یُس موضوع چھُ تۄہہِ برونٛٹھ کنہِ تھاوُن، ییٚتہِ چھُ مےٚ پوٚرمُت کینٛہہ ؤری برونٛٹھ، شاید غٲلباً 1.5 ؤری برونٛٹھ، شر اللسانس پٮ۪ٹھ خطبہٕ۔ اگرچہ بہٕ چھُس نہٕ عالم، بہٕ چھُس بار بار ونان، نہ چھُس بہٕ عالم تہٕ نہ چھُس بہٕ خطیب۔ ذمہٕ دٲری ہٕنٛدۍ سبب چھُ مےٚ ییٚتٮ۪ن پٮ۪وان کھڑا گژھُن۔ راتھ 9:30 گوٚو اَسہِ یہِ پروگرام جمٲعتی طور زِ ویری صٲبس پیوٚو وٕنکیٚس کھسُن ہانگل گُنڈ خطبہٕ دِنہِ۔ اتہِ چھِ رٲژ سٕنٛز 9، اتہِ کٔمِس کرہا پتہٕ ناد؟ پتہٕ چھُ مے کمزورس پٮ۪وان ییٚتٮ۪ن کھڑا گژھُن۔ شر اللسان کہِ حوالہٕ چھُ مےٚ 1.5 ؤری برونٛٹھ پوٚرمُت خطبہٕ۔ اور اللہ تعالیٰ سٕنٛدۍ أمۍ پیغمبر علیٰ نبینا علیہ الصلوۃ والسلامن، أمۍ چھِ پنٕنۍ 23 ؤری پیغمبرانہٕ زندگی اندر تِم تمام احکامات پننِس اُمتس بیان کٔرمٕتۍ، یِم اللہ تعالیٰ ہن عرشِ مجید پٮ۪ٹھ یِمن کُن نٲزِل کٔرۍ۔ یِم انسان یہِ اعتقاد تھاوان زِ کینٛہہ ہسا روٗد سیٖنہٕ بہ سیٖنہٕ کینٛہہ روٗد سیٖنسٕے اندر، بلکہِ گوٚو یہِ منتقل پتہٕ تِمن افرادن تانی یوت، یِمن نِش یہِ شیئر کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اعتقاد تھاوُن چھُ مطلب تھاوان زِ یِم چھِ لاگان تہمت، یِم چھِ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ یہِ تہمت لاگان زِ دیٖنہٕ کہِ حوالہٕ کیٛاہ تھوٚو تِمو کینٛہہ کھٔٹِتھ۔ یہِ چھُ خطرناک معاملہ۔ کیٛازِ قرآن مجیدن کوٚر بیان، قرآن مجیدن کوٚر بیان سورہ مائدہ کہِ حوالہٕ، یا ایھا الرسل بلغ ما انزل الیک من ربک۔ اے میانہِ ٹاٹھہِ پیغمبر علی نبینا علیہ الصلوۃ والسلام، تُہۍ بٲیِو تہِ سورُے یہِ کینٛژھا بہٕ تۄہہِ کُن چھُس نٲزِل کران یا رسول اللہ صلی اللہ علیہ وسلم۔ وَإِن لَمْ تَفْعَلْ، وۄنۍ اگر نہٕ تۄہہِ یہِ کوٚروٕ زِ کینٛژھا مےٚ تۄہہِ کُن نٲزِل کوٚر، اگر نَے تۄہہِ یہِ پیغام واتنووٕ قومس تام، اگر نَے تہِ سورُے بووٕ تۄہہِ قومس، فما بلغت رسالتہ، تیٚلہِ نہ حظ چھِو تُہۍ رسالتٕکۍ حق ادا کرن وٲلۍ۔ نعوذ باللہ۔ یہِ چھُ تِمن لُکن جواب دیُتمُت تمی وقتہٕ پروردگارن۔ ییٚلہِ أسۍ اتھ آیتہِ کِس دوٚیمِس پہلوس اندر سونٛچو، مطلب گوٚو، تِم لوٗکھ چھِ اللہ تعالیٰ سٕنٛدِس اتھ کلامس پٮ۪ٹھ تہِ شک کران، بلکہِ چھِ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ تہِ شک کران۔ خبردار، یُتھ یُتھ اعتقاد آسہِ وٕ کٲنٛسہِ، یہِ کرِ وٕ اسلام منٛز خٲرج۔ بلکہِ فرموو پانہٕ جمعۃ الوداعس اندر محمد رسول اللہ، طویل حدیث مبارک، یتھ أسۍ جمعۃ الوداع، خطبۃ الوداع تہِ چھِ ونان، یتھ منٛز واریاہ نصیحت کرکھ پننِس اُمتس۔ بہٕ کرٕ تمِچ ٲخری کٔڑ اکھ آیہِ۔ پانے فرمووُکھ، صحابن ہُنٛد جمع غفیر اوس کھڑا، یتھ مُتعلق مختلف آرا چھِ، 1,24,000 تہِ، 2,24,000 تہِ۔ پانے فرمووُکھ صحابن کُن مُخٲطِب گٔژھِتھ، ییٚلہِ صحابن یہِ چیٖز ووٚنُکھ، یی چیٖز ووٚنُکھ، خوٗن چھُ حرام۔ پٔتِم یُس تہِ کانٛہہ اِنسان سوٗدس اندر مبتلا اوس، أزکہِ پٮ۪ٹھ گوٚو تٔمِس پٮ۪ٹھ سُہ حرام، بلکہِ گۄڈٕ کوٚرُکھ پننی ذاتِ مبارکہِ پٮ۪ٹھ حساب، پننی رشتہٕ دٲری پٮ۪ٹھ۔ ٲخرس پٮ۪ٹھ ووٚن رسول اللہ صلی اللہ علیہ وسلم، "وانتم تسألون عنی"، یعنی صحابو، تۄہہِ ییٖوٕ مےٚ مُتعلق پرٛژھنہٕ، تۄہہِ گژھِوٕ سوال در دربارِ حضرت اللہ جل شانہ۔ اتھ حدیث مبارکس اندر چھِ واریاہ مسلہٕ نیران۔ مےٚ مُتعلق کرنو سوال ذاتِ پاکہِ حضرت اللہ، فما انتم قائلون، ؤنِو کیٛاہ جواب ؤنِو؟ ییٚلہِ رۄب پرٛژھِوٕ مےٚ مُتعلق، تُہۍ ؤنِو کیٛاہ آسہِ جواب؟ صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین گٔے وننہِ، قالوا نشهد انك قد بلغت ونصحت۔ اے رسول صلی اللہ علیہ وسلم، أسۍ حظ دِمو یہِ شہادت، أسۍ دِمو یہِ گوٲہی، ژےٚ حظ واتنووُتھ سُہ سورُے دیٖن اَسہِ تام، یہِ کیٛاہ سا ژےٚ کُن نٲزِل کوٚر ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یۄس امانت تۄہہِ رۄبِ کائناتن کٔروٕ عطا، تۄہہِ کٔروٕ تتھ منٛز امانت دٲری۔ امہِ پتہٕ فقال، یورٕ لٔگۍ فرماونہِ محمد رسول اللہ صلی اللہ، بإصبعه السبابة۔ رٲوی چھِ لیکھان، یورٕ فرمو رسول اکرمن صلی اللہ علیہ وسلم، یرفعها الی السماء وینکثها الی الناس۔ پنٕنۍ انگشت مبارک، شہادتٕچ انگشت مبارک تُج تِمو تھوٚد محمد رسول اللہ۔ أسۍ سمجھِو، یہِ چھُ ترٛٮ۪ن موضوعن سۭتۍ کران وٕنکیٚس ٹچ۔ اکھ چھُ مےٚ آلریڈی شر اللسان، تمہِ حوالہٕ تہِ چھُ یہِ ٹچ کران۔ دوٚیِم، یُس زن ویری صٲبس پٔتِم کینٛہہ جمعہ دۄہ ہٮ۪تھ گٔے جمعہ دِوان، ویزکیہم ویعلمہم الکتاب۔ یہِ چھُ تتھ سۭتۍ تزکیہ نفس کر حظ یِم، یا رسول اللہ۔ ترٛیٚیِم چھِ أزِکۍ خرافات، یِم چھِ، یِم آز بدعات قومس اندر چھِ۔ یہِ چھُ تتھ موضوعس سۭتۍ تہِ کران ٹچ۔ تۄہہِ ننہِ بٕتھِ وۄنۍ طالب علم سٕنٛز حیثیتس اندر کیٛاہ آسہِ مےٚ کوٚرمُت۔ رٔے چھِ لیکھان، پنٕنۍ انگشت مبارک تُج تھٔز رسول اکرمن صلی اللہ علیہ وسلم آسمان اعلیٰ۔ اللہم اشہد، اے رۄبا، ژٕ بیٖزم گواہ، یِم چھِ سٲری اقرار کران، یہِ کینٛژھا مےٚ کُن نٲزِل کوٚرُتھ، تہِ واتنووُے مےٚ، یِم چھِ اقرار کران۔ ثلاث مرات۔ رٲوی چھِ لیکھان، ترٛیٚیہِ لٹہِ کوٚر رسول اکرمن صلی اللہ علیہ وسلم اشارٕ۔ مطلب گوٚو، دیٖن چھُ یُتُے۔ امہِ نٮ۪بر کٲنٛسہِ دلیٖل بنہِ نہٕ دیٖن۔ کانٛہہ بیٚیہِ رٲتۍ راتس ہُشارے، پتہٕ دپہِ، اتھ دی دیٖنُک حوالہٕ تہٕ شمع بیٚیہِ زالنہِ مڑگُزارس اندر۔ کۄس دعوت چھِ یتھ قومس یِوان دِنہٕ؟ مےٚ ونیٛاو اوترٕ تہِ، یتھ پیٖروارِ کوٚروٕ فان۔ خرافات، بدعات۔ ییٚلہِ اصل ترٲیِتھ انسان نقل رٹہِ، تُہۍ دٔنۍزیو برباد آسہِ سُہ قوم۔ یُس اصل ترٲیِتھ نقل رٹہِ، تُہۍ دٔنۍزیو یہِ گژھِ دشمن سٕنٛدِس زیر تسلطس اندر ہلاک۔ یُس اصل ترٲیِتھ نقل رٹہِ، تُہۍ دٔنۍزیو یِمن آسہِ ہمیشہِ انتشار تہٕ فسادس اندر مبتلا۔ غرض چھُ مےٚ یہِ وننس، دیٖن چھُ یُتُے۔ یِم انسان یہِ دعویٰ چھِ کران سیٖنہٕ بسیٖنہٕ، ہے، ژٕ ہا چھُکھ لاگان تیٚلہِ تہمت رسول اکرمس صلی اللہ علیہ وسلم۔ اور دیٖن سمجھُن تہٕ دیٖنس پٮ۪ٹھ پکُن، کیازِ یِہوٚے چھُ اکھ وتھ یۄس اَسہِ رستگٲری ہٕنٛز چھِ وتھ کٔرمٕژ مقرر رسول اکرمن صلی اللہ علیہ وسلم۔ امہِ بغٲر چھنہٕ کٕہٕنۍ تہِ بات انسانس بچنٕچ، بلکہ ٲسۍ تلقین کران صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ ابن ماجہ کہِ حوالہٕ چھُ حدیث مبارک آمُت۔ راوی چھُ معاذ بن جبل رضی اللہ تعالیٰ عنہ۔ یِم چھِ بیان کران، یہِ چھُ سُہ صاحب، ییٚمِس واریاہن جاین چھِ نصیحت کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلم۔ مشہوٗر آسِوٕ تۄہہِ بوٗزمُت، ییٚمہِ ساتہٕ یہِ مدیٖنس کُن آو، یا یہِ یمنس کُن آو گورنر مقرر کرنہٕ، أمۍ سٕنٛدِس سوارِ کٔر پانہٕ دستِ مبارکہٕ سۭتۍ تھپھ محمد رسول اللہ۔ مدیٖنہٕ منٛز نیران نیران، گلی منٛز پکان پکان کٔرٕس کینٛہہ نصیحت رسول اکرمن صلی اللہ علیہ وسلم، بلکہ معاذ رضی اللہ تعالیٰ عنہ کوٚر سوال، مےٚ چھُنہٕ حظ یمن کُن گژھُن، مےٚ کٔرۍتو کینٛہہ نصیحت یا رسول اللہ۔ مےٚ چھُ وٕنکیٚس بدل حدیث اَنُن۔ یہِ اوس اکثر سفر کران با محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ سفرس اندر چھِ أمِس کینٛہہ نصیحت کٔرمٕژ رسول اکرمن صلی اللہ علیہ وسلم۔ ابن ماجہ کہِ حوالہٕ، حدیث نمبر 3973۔ 3973۔ یور گٔژھِتھ کھوٗلزیو۔ راوی چھُ معاذ بن جبل رضی اللہ تعالیٰ۔ معاذ چھُ بیان کران رضی اللہ تعالیٰ عنہ، كنت مع النبي صلى الله عليه وسلم في سفر۔ اکہِ دۄہ درٛاوُس بہٕ سفر کرنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فأصبحت يوما قريبا منه ونحن نسير۔ امہِ دۄہ گوٚوُس بہٕ ہنا نزدیٖک رسول اکرم صلی اللہ علیہ وسلم۔ نزدیٖکی سۭتۍ چھُس أمِس پکان، نتہٕ ٲسۍ نہٕ صحابہٕ جُرت کران یہِ کینٛہہ، لرِ پکہِ ہن رسول اکرمس۔ ییٚتہِ چھُ آسان میٖلاد تہٕ کھۄرن تٔلۍ چھِ آسان نژان نامہِ پاک تِہُنٛد۔ مےٚ چھُس تھوڑا جذبٲتۍ یِمن معاملن منٛز گژھان، مگر یِم جذبات چھِ صحیح۔ اکھ مُسلمان گژھِ نہٕ یوٗت آسُن کم غٲرت کینٛہہ۔ پتہٕ وٕچھ سُہ امہِ انداز معاملہٕ تہٕ پتہٕ کھولہِ نہٕ زٮ۪و تہِ۔ من رأى منكم، تۄہہِ منٛز یُس تہِ انسان منکر وٕچھِ، منکر، بُرٲیی، بدعت، أمِس فرموو رسول اکرمن صلی اللہ علیہ وسلم، فليغير بيده، یہِ ہا رُکٲوزِ، اتھٕ سۭتۍ رُکٲوزِ، اتھٕ سۭتۍ۔ فإن لم تستطع، اگر نہٕ طاقت اوسُے اتھٕ سۭتۍ رُکاونُک، ییٚتہِ چھِنہ، ییٚتہِ چھِ پتہٕ ثواب کھسان اٹہٕ بارِ۔ ییٚتہِ چھُ تیُتھُے قانوٗنٕے، کیٛاہ کرو؟ فبلسانه، تیٚلہِ کٔرۍ زِ زٮ۪و استعمال، یِنہٕ خاموش بیٚہکھ۔ وۄنۍ اگر نہٕ تہِ تہِ اوسُے طاقت، فإن لم تستطع، اگر نہٕ تہِ تہِ چھُے طاقت، تیٚلہِ تھٲیزِ دِلس اندر اتھ متعلق نفرت، بیٚیہِ زِ دعا منگان پروردگارس، پروردگارا یہِ بدعت تُل تھوٚد۔ فأصبحت يوما قريبا، امہِ دۄہ گوٚوُس بہٕ ہنا نزدیٖک۔ منه ونحن نسير۔ معاذ بن جبل رضی اللہ تعالیٰ عنہ کرن بیان۔ دوٚپُن، بہٕ چھُس قدمہ قدمہ پکان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقلت يا رسول الله صلى الله عليه وسلم، أخبرني بعمل يدخلني الجنة۔ اے رب سٕنٛدۍ رسول صلی اللہ علیہ وسلم، ؤنِو نا مےٚ تِژھ کانٛہہ عملہ، یۄس عمل مےٚ واتنایہِ جنتس منٛز۔ أخبرني بعمل يدخلني الجنة۔ نہ حض مےٚ وَن تہٕ تِژھ کانٛہہ عملہ، یۄس عمل مےٚ جنتس واتنایہِ یا رسول اللہ۔ ويباعدني من النار، بیٚیہِ رَٹھم جہنم کہِ نارٕ نِش پتہٕ۔ قال لقد سألت عظيما۔ زٕ چیٖز ؤنۍ۔ اکھ گوٚژھُس جنتس واتُن، بیٚیہِ گوٚژھُس جہنم نِش روزُن پتھ۔ یہِ ٲس فِکر صحابۃ الکبار رضوان اللہ تعالیٰ علیہم۔ آز مُسلمان سُنٛد حال، تقریباً آسہِ نہٕ سُہ کانٛہہ گۄناہ یُس نہٕ وٕنکیٚس مُسلمانن ہٕنٛدِ سوسایٹی منٛز آسہِ۔ بیٚیہِ چھُنہٕ طاقتٕے کانٛہہ کران یہِ وننس، ہے، یہِ کٔرۍتو کلیئر۔ طاقتٕے چھُنہٕ تھاوان کانٛہہ۔ ییٚلہِ بوٗز رسول اکرمن صلی اللہ علیہ وسلم، قال لقد سألت عظيما، اے معاذ رضی اللہ تعالیٰ عنہ، سوال کوٚرُتھ واریاہ بوٚڑ، چھُ عظیٖم سوال۔ چھَنہٕ لۄکٕٹ کتھ، جنتس واتُن تہٕ جہنم نِش بچُن۔ ليسر على من يسر الله عليه۔ اے معاذ رضی اللہ تعالیٰ عنہ، یہِ چھُے تٔمِس خٲطرٕ آسان، یِہنٛدِ خٲطرٕ آسان کرِ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ پرٛژھُتھ ژےٚ سوال، وَلہٕ بہٕ وَنَے وۄنۍ، بہٕ دِمَے نُسخہٕ، بہٕ وَنَے کِتھ کٔنۍ گژھی چٲنۍ مُراد پوٗرٕ۔ گۄڈٕنیُک چیٖز یُس ووٚن معاذ رضی اللہ تعالیٰ عنہ، تعبد الله لا تشرك به شيئا۔ گۄڈٕنیُک نصیحت، گۄڈٕنیُک کلام کوٚر رسول اکرمن صلی اللہ علیہ۔ اے معاذ رضی اللہ تعالیٰ عنہ، ژٕ کٔرۍزِ خٲلی أکِس اللہ تعالیٰ سٕنٛز عبادت، یِنہٕ رۄبس سۭتۍ شریٖک ٹھہرایکھ، یِنہٕ رۄب زانن زانٛہہ کٲنٛسہِ سۭتۍ کُنہِ تہِ معاملس اندر شریٖک۔ بوٚڑ چیٖز، اسلامُک لُبہِ لُباب چھُ أتھۍ منٛز۔ اسلامٕچ سورُے بُنیاد چھُ أتھۍ چیٖزس پٮ۪ٹھ۔ مگر یہِ چھِ بدقسمتی، ییٚلہِ قومٕکۍ خطیٖب، ییٚلہِ قومٕکۍ خطبا، ییٚلہِ قومٕکۍ علماء، ییٚلہِ قومٕکۍ تقریر کرن وٲلۍ آسن عوامس دعوت دِوان تِمن کٕمن چیٖزن کُن، یتھ منٛز مشرکانہٕ پن آسہِ وضاحت سان، تتھ قومس کیٛاہ کرِ پروردگار؟ عذاب کرٮ۪س نہٕ تہٕ ادٕ کیٛاہ کرٮ۪س؟ ییٚلہِ قوم آسہِ اجتماعی طور شرکس اندر مبتلا، پٔتمٮ۪ن قومن ہٕنٛدۍ کھوٗلِو تُہۍ، تۄہہِ چھُو میانہِ کھۄتہٕ زیادٕ علم دیُتمُت۔ گۄڈٕنیُک معاملہٕ یُس قومن چھُ اوسمُت، سُہ چھُ اوسمُت یِہوٚے شرکس اندر گڑبڑ۔ یہودین آو وننہٕ تہٕ نصاران آو وننہٕ، غیر المغضوب علیہم ولا الضالین۔ اے رۄبا، تِمن منٛز کٔرۍ زِ نہٕ مےٚ کینٛہہ، یِمن پٮ۪ٹھ چون غضب تہِ آسہِ، یِم گمراہ کٔرتھکھ ژےٚ۔ پانہٕ فرمو رسول اکرمن صلی اللہ علیہ وسلم، لا تطرونی کما اطرت النصاریٰ۔ ہے انسان، مےٚ متعلق غلو کٔرِو، یِتھ کٔنۍ غلو کوٚر نصارا۔ نصاراہو کیٛاہ ووٚن؟ تِمو ووٚن عیسیٰ ابن اللہ۔ تِمو ووٚن عیسیٰ چھُ اللہ تعالیٰ سُنٛد نیٚچُو۔ مگر مسلمان أزیُک بیوٗٹھ نہٕ اَمہِ نِش پتھ، تٔمۍ کٔڑ بدل وتھ۔ تٔمۍ دوٚپ نبیَس تہِ درجہِ بعض اوقاتن رۄبس سۭتۍ۔ وۄنۍ چھُ بیٛاکھ اکھ فرقہٕ، چھُ نبی صٲبس تہِ تھاوان ؤتھۍتھٕے صلی اللہ علیہ وسلم۔ یہِ چھُ اُمتیَس کران کھڑا۔ پتہٕ چھُ دپان آسمانن ہٕنٛدۍ فٲصلہٕ ٲسۍ تٔمۍ سٕے سۭتۍ گژھان۔ نعوذ باللہ۔ یہِ چھُ قومس وٕنکیٚس اسلام کِس ناوس پٮ۪ٹھ دعوت یِوان دِنہٕ۔ دُنیاہس منٛز چھِ دۄیو انسانو، دۄیو بچو کٔرمٕژ کتھ۔ مےٚ چھِ بدل بدل ذہنس منٛز پتہٕ ییٚتہِ یِوان۔ دۄیو بچو چھِ لۄکچارس اندر کتھ کٔرمٕژ بِاذن اللہ۔ اکھ چھُ پانہٕ حضرت عیسیٰ رضی اللہ تعالیٰ، حضرت عیسیٰ علیہ نبینا علیہ الصلوۃ والسلام۔ بیٚیہِ چھُ یہوٗدٮ۪ن اندر أکۍ سُنٛد واقعہ آسِوٕ تۄہہِ یتھ پیٖڑِ اندر بیوٗٹھمُت، أمِس اوس ناو جریر۔ سُہ اوس اکھ صالح انسان، مگر سُہ گوٚو پنٕنۍ بستی ترٲوِتھ دوٗر۔ موج ٲسٕس گرِ، سۄ تھٲوٕن گرِ، پانہٕ گوٚو عبادت کرنہِ۔ موج آیس ژھانٛڈنہِ، یہِ آسِوٕ تۄہہِ بوٗزمُت، بہٕ وَنہٕ ژھٔٹِتھ نہٕ۔ موج آیس ژھانٛڈنہِ، ناد دیُتنس، یہِ اوس امہِ ساتہٕ نٮ۪مازِ اندر۔ کیٛاہ آسہِ ہا تِہُنٛد طریٖقہٕ نٮ۪مازِ ہُنٛد؟ أمۍ دیُت نہٕ آلو ماجہِ کینٛہہ۔ اَکہِ تہِ آیہِ، دۄیہِ تہِ آیہِ، ترٛیٚیہِ تہِ آیہِ، پتہٕ دیُت أمِس ماجہِ بد دُعا۔ گژھ دوٚپنس، تِتھِ بدکار زنان سۭتۍ پیٚیہِ نَے واسطہٕ، تاکہِ ژےٚ تری فِکرِ۔ پتہٕ ییٚلہِ تٔمِس پٮ۪ٹھ یہِ معاملہٕ گوٚو، تَتہِ یُس بچہٕ اوس زامُت، تٔمۍ تہِ چھِ تَمہِ ساتہٕ کتھ کٔرمٕژ۔ یِم چھِ زٕے دُنیاہَس اندر۔ مگر آز چھُ یِوان، نعوذ باللہ، نعوذ باللہ۔ اکھ عٲلِم چھُ آز سوشل میڈیاہَس پٮ۪ٹھ آسان ونان، حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ اوس ماجہِ ہٕنٛدِس شِکمس منٛزٕے کتھ کران۔ وٕچھِو خرافات کتہِ چھِ۔ معاذ رضی اللہ تعالیٰ عنہ ونہٕ، تعبد اللہ ولا تشرک بہ شیئا۔ اے معاذ رضی اللہ تعالیٰ عنہ، أکِس پروردگار سٕنٛز کٔرۍ زِ عبادت۔ پتہٕ ژٕ دُعا آس نہٕ منٛگان، ژٕ نماز آس نہٕ پران، یہِ چھِ سورُے عبادتس اندر۔ نذر و نیاز تہِ کرکھ، یہِ تہِ کٔرۍ زِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ أمۍ سٕے معاذ رضی اللہ تعالیٰ ہس تہِ آو وننہٕ، اے معاذ رضی اللہ تعالیٰ، أتھۍ شرکس متعلق ووٚنُس اکہِ لٹہِ رسول اکرمن صلی اللہ علیہ وسلم، اے معاذ، وَإِنْ حُرِقْتَ وَإِنْ قُتِلْتَ، زٕ چیٖز تھٲیزِ یاد، اگر ژٕ قتل تہِ یِیَکھ کرنہٕ، اگر ژٕ زِندَے تہِ یِیَکھ نارس زالنہٕ، لا تشرک باللہ، ان الشرک لظلم عظیم۔ امہِ پتہٕ چھُ دوٚیِم کرُن، وتقیم الصلاۃ، اے معاذ رضی اللہ تعالیٰ عنہ، نماز روٗزِ ہمیشہِ پرن وول۔ کم سے کم پنجگان وقت۔ تَلہٕ حض وَنہٕ ہا بہٕ کۭتیاہ چھِ فجرس اندر آسان نماز؟ آز چھُ جمعہ، جمعہس منٛز تہِ آسن وٕنکیٚس مُسلمان نیٚبٕرۍ بازرو مٔنٛزۍ نژان۔ یہِ احساسٕے چھُنہٕ کٲنٛسہِ۔ بہٕ کرٕ نہٕ سٲری کِوٲڑ کینٛہہ، مےٚ دیٖزیو معٲفی، الا ماشاء اللہ۔ یتھ جامعس چھُ اللہ تعالیٰ ہن فضل تھوٚمُت، ییٚتہِ چھِ 9 بجہِ تہِ آسان آمٕتۍ، ییٚتہِ چھِ 9 بجہِ پٮ۪ٹھ تہِ آسان آمٕتۍ، مگر اکثریت چھا یی؟ اکثریت چھِ ہمیشہِ منکراتن منٛز دٔبِتھ۔ وتقیم الصلاۃ، اے معاذ رضی اللہ تعالیٰ عنہ، نماز پرن وول بٔنۍ زٮ۪م۔ جنتس چھُے نا واتُن، جہنم نِش چھُے نا بچُن۔ اتہِ چھُے نہٕ یہِ کینٛہہ، وَلہٕ بہٕ دِمے کاغذ پرچہِ لیکھِتھ حکمِ آزٲدی تہٕ ژٕ واتکھ ہور۔ یہ مسئلہ ادھر چلنے والا نہیں ہے۔ ادٕ آس تہٕ ژٕ پتہٕ نبی سُنٛد پیٚترٕے صلی اللہ علیہ وسلم۔ کیازِ؟ بلال آو رضی اللہ تعالیٰ عنہ اکہِ وقتہٕ تکبیرات بلند کران کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلال چھُ پران اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر۔ یِمے تکبیرات بلند کران کران ووت در خدمت محمد رسول اللہ۔ اے بلال رضی اللہ تعالیٰ عنہ، کیٛاہ دلیل، خۄش کیٛازِ؟ ژٕ کیٛازِ امہِ انداز تکبیرات دِوان پیش کٔرِتھ؟ دوٚپُن، پِتُر اوسُے نہٕ از یا رسول اللہ صلی اللہ علیہ وسلم۔ شاندس پٮ۪ٹھ بیوٗٹھِس، دوٚپتس، یا عم، قولوا لا الہ الا اللہ وتحاجون به عند اللہ۔ سُہ اوسُے نہٕ از پیٚتٕر، ییٚمِس شاندس پٮ۪ٹھ بیٹھیاوُکھ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ لوٚگِس وننہِ، اے میانہِ چچہِ بابا، اے میانہِ پیٚترا، اے میانہِ شفیق پیٚترا، پرکھ نا اکہِ لٹہِ لا الہ الا اللہ؟ اکہِ لٹہِ پَر۔ خٲہِش کریاے دِلس اندر محمد رسول اللہ، اے میانہِ پیٚترا، اکہِ لٹہِ پَر تہٕ یہِ آیت۔ یِہوٚے بناوے بہٕ حجت در دربارِ حضرت اللہ جل شانہ۔ مگر تٔمِس کھوٗلٕے نہٕ اللہ تعالیٰ ہن سیٖنَے۔ امہِ باوجوٗد تہِ سُہ چھُ چون سُہ پیٚتٕر، ییٚلہِ مکٕکۍ مُشرِک گٔیوٕ تۄہہِ خلاف، سُہ اوس نا پننِس اولاد علی بن طالبس دپان، "وَلہٕ شۄنٛگ اتھ بسترس اندر۔" ییٚتٮ۪ن تۄہہِ کالہٕ ٲسوٕ شۄنٛگان، تتٮ۪ن ٲس راتھ کیُتھ بدلاوان جاے یِہوٚے پیٚتٕر۔ پتہٕ اوس حضرت علی یس دپان، "ژٕ شۄنٛگ اتٮ۪ن، تاکہِ اگر دشمن کرِ کانٛہہ نۄقصان، سُہ وٲتِن میٲنِس نیٚچوِس، مگر میٲنِس باپتھرس گوٚژھ نہٕ نۄقصان واتُن۔" شفقت۔ مگر امہِ باوجوٗد تہِ نہ حض اوٚن نہٕ ایمان۔ وتقیم الصلاۃ، نماز روٗزِم پران۔ کیازِ؟ نماز چھے سۄ چیٖز، ییٚلہِ محشرس اندر کھڑا کرِ پروردگار، گۄڈنیُک سوال یُس بندن گژھِ عملہِ متعلق، سۄ آسہِ نماز۔ اول ما یحاسب به العبد یوم القیامۃ الصلاۃ۔ یُس سا گۄڈنیُک سوال گژھِ، سُہ آسہِ نماز۔ فَإِن صَلَحَتْ صَلَحَ لَهُ سَائِرُ عَمَلِهِ۔ ییٚمِس نماز درٛاے دُس، تٔمِس نیرن سارے کامہِ دُس۔ یِہوٚے بچایہِ جہنم کہِ نارٕ نِش۔ ییٚمِس وَإِن فَسَدَتْ فَسَدَ سَائِرُ عَمَلِهِ، ییٚمِس نماز درٛایی کمزور، تٔمِس نیرِ باقٕے عملہٕ تہِ کمزور۔ ؤنِو وۄنۍ پنُن حال، سانٮ۪ن گرن اندر کۭژاہ نماز چھِ أسۍ پران؟ وتؤتي الزكاة۔ بیٛاکھ نصیحت، زکوٰۃ دِنہٕ وول بٔنۍ زِ، اے معاذ رضی اللہ تعالیٰ۔ ماہ رمضان چھُ یِنہٕ وول، نیرن جماعت وٲلۍ۔ ہے، وَلہٕ حظ دِیِو زکوٰۃ۔ پتہٕ چھِ اَڑٮ۪ن دُکاندارن، اَڑٮ۪ن تاجرن، اَڑٮ۪ن بَڑٮ۪ن مۄہنِین یا اَڑٮ۪ن صاحبِ زکوٰۃ نصب والٮ۪ن ڈیکس تہِ گیٖنۍ کھسان۔ أڑۍ چھِ دُکانٕے تھاوان کھٔٹِتھ، پانہٕ گژھان ہوکُن۔ ہے، آے وۄنۍ یِم، یِمو تُل تفریٖق بیٚیہِ سایڈٕ۔ زکوٰۃ نہ ادا کرن وٲلِس مُتعلق چھُ اللہ تعالیٰ سُنٛد فرمان، أمِس سۭتۍ کرِ رۄبِ کائنات جنگ۔ چھُ لۄکُٹ مسلہٕ باسان، مگر جنتس واتکھٕے نہٕ توٚت تام۔ جنتُک مُشُک تہِ لبٮ۪کھ نہٕ اگر نہٕ زکوٰۃ دِنہٕ وول اوسُکھ، اگر صاحبِ زکوٰۃ اوسُکھ۔ یہِ چھُ سُہ حق رۄبِ کائناتن کوٚرمُت مقرر، یتھ مُتعلق رسول اکرم صلی اللہ علیہ وسلم فرماو، "خذ من اموالکم"۔ چھیٖنِتھ نہِ حظ، چھیٖنِتھ۔ یہِ چھُے تٔمِس غریٖب سُنٛد حق أمِس نِش مےٚ دیُتمُت، یہِ چھُسے بہٕ أمِس دولت دِوان وول۔ نتہٕ چھا أمۍ سُنٛد طاقت یہِ کمایہِ؟ نتہٕ چھا أمۍ سُنٛد طاقت یہِ بنایہِ یوٗت چیٖز، یہِ چھُسے بہٕ دِوان أمِس۔ أمِس کڑ حظ اَمہِ مالہٕ منٛز یہِ زکوٰۃ نٮ۪بر۔ اَوَے اوس ابا بکر صدیق رضی اللہ تعالیٰ عنہ پننِس دورِ خلافتس اندر دوٚپُن، یُس مےٚ زکوٰۃس اندر اوٗنٹس سۭتۍ لاکم اوس دِوان یہِ ہسا در وقتِ محمد رسول اللہ، اگر نہٕ تٔمۍ آز لاکم دِژ کینٛہہ، تتھ پٮ۪ٹھ تہِ کرٕ بہٕ تٔمِس سۭتۍ جنگ، جہاد کرٕ بہٕ تٔمِس سۭتۍ تتھ پٮ۪ٹھ۔ قومس گوٚژھ یوٗت حس آسُن، یہِ زکوٰۃ کتٮ۪ن چھِ پتہٕ لگان، تہِ تہِ گژھِ پرٛژھُن تِمن جماعتن۔ پرٛژھُن گژھِ، یہِ چھُ تۄہہِ حق بنان۔ بہٕ چھُس ییٚتہِ اکھ خدمت گُزار، أسۍ تہِ چھِ اکھ ٹرسٹ چلاوان۔ یُن گژھِ بعض اوقاتن ٹرسٹس پٮ۪ٹھ سیوٚد وضاحت سان، یہِ چھُ حق بنان تۄہہِ۔ سوال کٔرۍزیو، وَن حظ پٔتمہِ ؤری چھَتھ زکوٰۃ سۄمبرٲومٕژ، ییٖژ کتٮ۪ن کٔرٕکھ خرٕچ؟ کیازِ لُکن چھِ یہِ تران فِکرِ، پتہٕ کتھ چھِ اتھ زکوٰتس کِتھ کٔنۍ چھِ پتہٕ کمہِ انداز لُکھ کران استعمال۔ وتصوم رمضان۔ اے معاذ بن جبل رضی اللہ تعالیٰ، رمضان چہِ روزٕ تھٲیزِ۔ وتحج البيت۔ ٹایم ہیوٚتُن مختصر گژھُن، بہٕ کرا کوٗشِش موضوعس، بہٕ چھُس نہٕ وُنہِ موضوعسٕے واتان کینٛہہ۔ وتحج البيت۔ اللہ تعالیٰ سُنٛد گرُک حج کٔرزِ، یُس حج مےٚ پوٗنٛژِم رُکُن چھُے کوٚرمُت اسلامس اندر۔ ثم قال: ألا أدلك على أبواب الخير؟ اے معاذ رضی اللہ تعالیٰ عنہ، بیٚیہِ تہِ سَے بہٕ یورے کران نصیحت، ول بہٕ وَنہٕ یتھ تِم دروازٕ، یِم نیکی ہٕنٛدۍ دروازٕ کھولکھ، ییٚمہِ نیکی ہٕنٛدۍ سبب ژٕ جنتس واتکھ، جہنم نِش بچایی پروردگار۔ ییٚلہِ یہِ بوٗز، دوٚپُن، الصوم جنة، روزٕ چھُے ڈال بنان۔ یہِ حلال نِش تہِ رُکاوان، حرامٕچ چھے نہٕ کتھٕے۔ روزدار ٲسۍ زِ روزان۔ پانہٕ کر کر اوس روزان محمد رسول اللہ؟ اکھ پرٛٮ۪تھ ژٔنٛدٕروار۔ بیٚیہِ ٲسۍ رٮ۪تٕکۍ ترٛےٚ دۄہ دَران رسول اکرم صلی اللہ علیہ وسلم۔ اڑٮ۪ن حدیثن اندر چھُ آمُت، برٛٮ۪سوار تہِ ٲسۍ روزدار روزان رسول اکرم صلی اللہ علیہ وسلم۔ وصدقة تطفئ الخطيئة كما يطفئ النار الماء۔ اے معاذ رضی اللہ تعالیٰ عنہ، صدقہٕ دِوَن وول بٔنۍ زِ، کیازِ صدقہٕ چھُے گۄنہٕکِس نارس تِتھے کٔنۍ ژھٮ۪وراوان، یِتھ کٔنۍ آب چھُ ژھٮ۪وراوان نارس۔ کیازِ محشرس اندر ییٚلہِ کھڑا کری اولین و آخرینن، حدیث مبارکس اندر چھُ آمُت، يظلهم الله يوم في ظله إلا ظل، يظلهم الله يوم الظل لا ظل إلا ظله۔ محشرس اندر ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ آسہِ سایہِ، ستن انسانن رٹہِ اللہ تعالیٰ سایس تل، عرش مجید کِس سایس تل۔ ستن انسانن بغٲر چھُ بیٚیِس حدیثس اندر آمُت، بیٚیِس حدیث مبارکس آمُت، إن ظل المؤمن، إن ظل المؤمن يوم القيامة الصدقة۔ پرٛٮ۪تھ کانٛہہ انسان ییٚمہِ دُنیاہس اندر آسہِ صدقہٕ کرن وول بنیومُت، أمِس کرِ وۄنۍ صدقہٕ تتہِ سایہِ پنُن، ییٚتہِ نہٕ کٕہٕنۍ سایہِ آسہِ، ییٚتہِ نہٕ کٕہٕنۍ سایہِ آسہِ، نہ یی کانٛہہ کٲنٛسہِ بکارٕے۔ تتہِ آسہِ آفتاب 1 میٖل دوٗر، حرارت آسہِ تیٖژ، یہِ وَنے مےٚ پٔتمہِ لٹہِ تہِ اَکہِ لٹہِ جمعہس اندر۔ عرق پھٹہِ انسانن، مگر یِتھِس حالتس اندر ییٚتہِ اڑٮ۪ن آسہِ عرقٕچ لاکم تہِ گٔمٕژ۔ صدقہٕ کرن وول بنزِ محشر کِس عذاب نِش بچکھ، ییٚمہِ ساتہٕ اولین و آخرینن کری کھڑا ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ، وصلاة الرجل من جوف الليل۔ اے معاذ رضی اللہ تعالیٰ عنہ، رٲتۍ ہٕنٛدِس وقتس اندر ٲسۍ زِ بنان نماز پرن وول۔ نماز پرن وول۔ رٲژ ہٕنٛز نماز چھِ مراد تہجد۔ کیازِ؟ امہِ وقتہٕ چھُ یا اللہ تعالیٰ آسمانِ اولس پٮ۪ٹھ وسان، ترٛےٚ ناد چھُ دِوان پروردگار، چھا کانٛہہ منٛگن وول؟ امہِ دۄہ چھُس یورے ونان، چھا کانٛہہ منٛگن وول یس بہٕ عطا کرٕ ہا؟ تَلہٕ سا مٔنٛگتو میانہِ دربار۔ چھا کانٛہہ مغفرت ژھانڈن وول؟ وَلہٕ بہٕ کرس مغفرت۔ یہِ چھُ سُہ آسان رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر۔ اوے چھِ میٲنۍ تہجد گُزارن گُزٲرِش، ییٚتہِ چھِ واریاہ تہجد گُزار، پننہِ اُمت خٲطرٕ ٲسۍزیو دُعا کران، ییٚمہِ قوم کہِ ہدایتہٕ خٲطرٕ ٲسۍزیو دُعا کران۔ اللہ تعالیٰ ہس منٛز، پروردگارا، یتھ جماعتس کر ہدایت، سانٮ۪ن اولادن کر ہدایت۔ اے پروردگارا، اسہِ ہاو سیٚز وتھ، اسہِ پکناو تتھ وتہِ پٮ۪ٹھ یتھ پٮ۪ٹھ ژٕ رٲضۍ آسکھ، اے پروردگار۔ آمین یا رب العالمین۔ تمہِ پتہٕ رسول اکرم صلی اللہ علیہ وسلم، معاذ بن رضی اللہ تعالیٰ عنہ کران بیان، امہِ پتہٕ پرِ زٕ آیتہٕ سورہ سجدٕکۍ رسول اللہ صلی اللہ علیہ وسلم۔ تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون۔ اے معاذ، یِم تہجد پرن وٲلۍ چھِ، یِم ہا چھِ تِم لوٗکھ یِمن نہٕ پننِس بسترس اندر چھُ یِوان قرارٕے۔ یِم چھِ اللہ تعالیٰ سٕنٛدِس خوفس تہٕ اُمیدس آسان ییٖتۍ زارٕ پارٕ کران پروردگارس مغفرتہٕ خٲطرٕ۔ یِم چھِ نٮ۪صٕف رٲژٕے گژھان کھڑا۔ اور امہِ بدلہٕ کیٛاہ دِیہِ یِمن؟ سُہ دوٚیمِس آیتس اندر۔ امہِ بدلہٕ چھُ اللہ تعالیٰ ہن یِہنٛدِ خٲطرٕ تہِ تھوٚومُت، یہِ نہٕ کٲنٛسہِ أچھ آسہِ وُچھمُت۔ تِم چیٖز آسن یِم نہٕ کٲنٛسی أچھی آسن قیامتہٕ کِس صُبحس تام وُچھمُت۔ امہِ پتہٕ اصلی چھُ میون موضوع اتی پٮ۪ٹھ۔ امہِ پتہٕ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، ثم قال: ألا أخبرك بملاك ذلك كله؟ اے معاذ رضی اللہ تعالیٰ عنہ، وۄنۍ یا یِمن کتھ چیٖزس پٮ۪ٹھ چھُ سارنٕے دارمدار؟ نماز، روزٕ، زکوٰۃ، حج، توحید، تہجد، جہاد، صدقہٕ، خیرات۔ مگر یِمن سارنٕے چیٖزن چھُے دارمدار، وۄنۍ یا کتھ چیٖزس پٮ۪ٹھ چھُ یِہُنٛد دارمدار؟ قلت بلى، بہٕ لوٚگُس عرض کرنہِ، مےٚ ؤنۍتو یا رسول اللہ صلی اللہ علیہ وسلم۔ فأخذ بلسانه فقال: تكف عليك هذا۔ معاذ کران بیان رضی اللہ تعالیٰ، دپان پننہِ مُشتہٕ مُبارکہٕ سۭتۍ کٔر پننہِ زیٚوِ مُبارکس تھپھ محمد رسول اللہ۔ تكف عليك هذا، اے معاذ، یہِ زبان تھٲیزن قابوٗوس اندر، یہِ تھٲیزن قابوٗوس اندر۔ یِہوٚے چھِ یتھ جھگڑن ہٕنٛز بُنیاد۔ وٕنکیٚس وٕچھِو تُہۍ مُسلمان معاشرن اندر، گرن اندر فساد، جھگڑٕ، حتیٰ کہِ مشیٖدن اندر تہِ چھُ جھگڑٕ یِوان۔ اور تمیُک سبب چھُ آسان خٲلی زبان۔ یۄس أسۍ پژھِ پُشتہٕ چھِ ترٛٲومٕژ۔ حمامن منٛز بِہِتھ لُکھ اورٕچ یورٕچ غٲبت، پَیی نہٕ أسۍ کیٛاہ آسان کلام کران، أڑۍ چھِ فتوا دِوان، أڑۍ چھِ اکھ أکِس چُغلۍ آسان کھٮ۪وان، وُنہِ چھُ آسان ترٛیٚیِم نفر مجلِس منٛز تھوٚد وۄتھنَے، بہٕ چھُس دپان، ہے، یہِ زانہِ نا۔ توٚتانۍ آسان تٔمِس دپان، ژٕے چھُکھ، ژٕ نے یہِ آسکھ، ژٕ نے ہُہ آسکھ، ژٕ نے یہِ کرکھ۔ پتہٕ ییٚلہِ مجلِس منٛز تھوٚد وۄتھان، تٔمۍ سٕے ژٹان ببوٗ۔ امیُک سبب چھُ سٲرٕے زٮ۪و، یۄس رسول اکرمن صلی اللہ علیہ وسلم روٚٹ پننیو انگشتہٕ مبارکو سۭتۍ۔ امہِ پتہٕ ووٚنُکھ معاذ رضی اللہ تعالیٰ عنہ، اے معاذ، گوٚبُر میون، یتھ کٔرۍ زِ ہٮ۪س، جنتس چھُے واتُن۔ ژےٚ کوٚرُتھ سُہ سوال، عظیٖم سوال، یتھ کٔرۍ زِ ہٮ۪س، یُس مےٚ اصلی خطبہٕ اوس۔ تہٕ اللہ تعالیٰ ہن اگر یُس زندگی اندر بیٚیہِ کُنہِ ساتہٕ دِیہِ موقعہٕ، انشاءاللہ کرو امہِ مزید تہِ اتھ متعلق، کیازِ یہِ چھُ واریاہ حساس موضوع۔